Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Assalamu alaikum wa rahmatullahi wa barakatuh. Tato bacho, bacho stone vasta, Abdurrashid Dar. Government Middle School Tarkupura pet. Tato bacho, you say sabak paran chu. Pet meo doho pet. Yemok anawan chu shal. Az paro si. Em sabku یُس زن مےٚ ژورمُت چھُ ٲخری حِصہٕ یِتھ پٲٹھۍ واتناوو أسۍ آز یہِ سبق اَنٛد تہٕ اللہ تعالیٰ گژھِ تۄہہِ تہٕ مےٚ وارٕ تھاوُن تہٕ اِنشاء اللہ صُبحس تُلو أسۍ اَمِکۍ سوال وغیرہ تُہۍ کٔرۍتو پنٛنہِ کِتابہِ ہُنٛد صفہٕ نمبر 7 یعنی سَو ییٚمیُک صفہٕ نمبرُک ہَتُک یُس لاسٹ پیراگراف چھُ یِہوٚے چھُ اَسہِ آز پَرُن اَتھ منٛز پَرو أسۍ شالس متعلق آز بیٚیہِ ہن تہٕ تھٲیتو نظر کٔشیٖرِ منٛز یِم لُکھ کُلۍ پھمبُک کاربار کران ٲسۍ تِمن ٲسۍ تِبت بکال وَنان ٹاٹھیو بچو دَپان کٔشیٖرِ منٛز یِم لُکھ یِم کُلۍ پھمبُک کاربار کران ٲسۍ تِمن کیاہ چھِ وَنان تِبت بکال تِمن لوٗکن ٲسۍ مقیٖم وَنان یِم شالن ہُنٛد مۄل کھر ٲسۍ کران ٹاٹھیو بچو تِمن لوٗکن چھِ مقیٖم وَنان اَتِکۍ روزن وٲلۍ مقیٖم گوٚو اَتکُے روزن وول یُس شالُک مۄل مقرر کران اوس یُس کٲرۍگر یین یاران تہٕ وَنُن شیران چھُ پتہٕ یُس ٹاٹھیو بچو یُس کٲرۍگر امہِ شالٕچ یین یاران تہٕ وَنُن شیران چھُ تَس چھِ تار فروش وَنان تَس چھِ وَنان تار فروش یِتھ پٲٹھۍ چھِ ییٚمۍ ماے کَرَن وٲلِس پنٛکم گوٚر تہٕ مایَس چھِ پنٛکم وَنان شال پرٛٮ۪تھ مرحل نیرنہٕ پَتہٕ ٹاٹھیو بَچو أسۍ وٕچھو پٔتمیو دۄہو پٮ۪ٹھ ووت اَسہِ پَران اَتھ شالَس متعلق کۭژاہ سخت کٲم چھِ یہِ کۭتیٛاہ مرحل چھِ اَتھ پٮ۪وان طے کَرٕنۍ شال پرٛٮ۪تھ مرحل نیرنہٕ پَتہٕ چھُ یہِ چھَلنہٕ مۄکھ ییٚلہِ تَمام مرحل أمِس شالٕکۍ طے چھِ گژھان اَمہِ پَتہٕ چھِ یہِ چھَلنہٕ مۄکھ شال دۄیِس نِش واتان شال دۄیِس نِش واتان یُس دوٚب شال چھَلان چھُ پَتہٕ چھِ یہِ تَس نِش واتان یُس اَتھ چھٔلِتھ بازُر ترٛاوُن لایق بَناوان چھُ تمہِ برونٛٹھ ہٮ۪کو نہٕ یہِ بازرَس منٛز سوٗزِتھ کینٛہہ یوٚتانۍ نہٕ اَتھ دوٚب پوٗرٕ پٲٹھۍ چھٔلہِ چھٔلِتھ چھِ یہِ اَتھ گژھان بازر ترٛاوُن لایق ٹاٹھیو بَچو چھَلنہٕ پَتہٕ چھُ یہِ نرم تہٕ پِشُل بَنان ییٚلہِ یہِ چھَلان چھِ پَتہٕ کیٛاہ سا چھُ ٹاٹھیو بَچو یہِ شال یُس تَیار گوٚمُت چھُ آسان چھَلنہٕ پَتہٕ چھُ یہِ واریاہ پِشُل تہٕ بیٚیہِ نرم گژھان شالُک وَصف چھُ نرم وٕشنیر تہٕ خوٗبصوٗرت یُس یہِ شال چھُ اَمِکۍ وَصف چھُ اَکھ چھُ یہِ نرم آسان بیٚیہِ چھِ اَتھ وٕشنیر آسان تہٕ بیٚیہِ کیٛاہ چھُس آسان ٹاٹھیو بَچو خوٗبصوٗرتی گوٚو خۄش کَرَن وول یہِ چھُ خۄشوُن بَنان پَتہٕ وٕشنیر چھُس پَشمیٖنُک دیُت یُس اَتھ شالَس وٕشنیر چھُ سُہ چھُ اَمہِ پَشمیٖنُک دیُت اَتھ منٛز آسان نرمی چھُس کٔشیٖرِ ہُنٛد آبٕچ تہٕ ہوہٕچ ڈٲلۍ یُس اَتھ نرمی چھِ آسان یہِ چھِ کٔشیٖرِ ہِنٛدۍ ہوہٕچ تہٕ آبٕچ ڈٲلۍ آسان تہٕ مٲرۍ منٛز چھُس کٲشِرٮ۪ن شال باپَن ہُنٛد ہُنَر ہُنٛزَن ہُنَر منٛد اوٚنٛگجَن ہُنٛد جوٗل یُس یہِ مٲرۍ منٛد بَناونہٕ آسان آمُت چھُ یہِ چھِ کٲشِر یِم زَن ہُنَر منٛد کٲرۍگر اَمِکۍ چھِ تِہنٛزَن اوٚنٛگجَن ہُنٛد جوٗد اَکہِ قٕسمہٕ تِمو کِتھ پٲٹھۍ چھِ آسان اوٚنٛگجو سۭتۍ تَیار کوٚرمُت شال وَننُک تجرُبہٕ آیہِ نَتہٕ جایہِ جایہِ کَرنہٕ دَپان بیٚیہِ تہِ آیہِ شال وَننٕکۍ تجرُبہٕ آیہِ نَیَن جایَن تہِ کَرنہٕ مگر کٔشیٖرِ نٮ۪بر گوٚو نہٕ یہِ تجرُبہٕ تیوٗت کامیاب مگر کٔشیٖرِ نٮ۪بر ہیوٚک نہٕ یہِ تیوٗت کامیاب سَپدِتھ کینٛہہ یُتھ کٲشِر شالٕچ جاے رٔٹِتھ ہیٚکہِ ہے یہِ گوٚوُے نہٕ تیوٗت کامیاب کٔشیٖرِ نٮ۪بر یُتھ یہِ کٲشِر شالٕچ جاے ہیٚکہِ ہے رٔٹِتھ ٹاٹھیو بَچو یِتھ پٲٹھۍ واتنو آز اَسہِ یہِ سبق اِختِتام اِنشاء اللہ صُبحس کَرو أسۍ ییٚمِکۍ سوالات خۄدا حافِظ